السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ یُس اَسہِ أزیُک ویٖڈیو چھُ، یہِ وٕچھزیو مہربٲنی کٔرِتھ فُل، تِکیازِ یہِ چھُ تُہنٛدِ خٲطرٕ تہِ فٲیدٕ مند۔ اگر تُہۍ اکھ طالبہِ علم چھِو، اکھ سبق پرن وٲلۍ چھِو، تیٚلہِ چھُ تُہنٛدِ خٲطرٕ تہِ فٲیدٕ مند۔ کشمیٖرس منٛز چھِ تِم طالبہِ علم یِمن بجہِ بجہِ ڈگری چھےٚ کٔرِتھ اور وٕنکیٚس چھِ گژھان مِکسر کامہِ، بجہِ بجہِ ڈگری چھےٚ کٔرِتھ اور وٕنکیٚس چھِ گژھان گاسہٕ کٹر ہٮ۪تھ گاسہٕ لوننہِ۔ چلو دوستو، گۄڈٕ وٕچھِو تُہۍ یہِ ویٖڈیو کلپ، پتہٕ کرو أسۍ لاسٹس پٮ۪ٹھ کتھ۔ گۄڈٕ وٕچھِو یہِ ویٖڈیو کلپ فُل مگر۔ بھائی، ہمارے پیچھے بھی کوئی فیملی ہے، ہم بھی دو وقت کی روٹی دینا چاہتے ہیں ہمیں۔ اگر ہماری ڈگریاں یہ جو ہے میرے بیگ میں، اگر آپ یہ ہماری ڈگریاں دیکھ رہے ہو، اگر یہ میرے فیملی کو روزگار نہیں دے سکتی، یہ ڈگریاں ہے، تو ہم کیا کریں گے ان ڈگریوں کا؟ آپ مجھے بول دو، یہ کشمیر یونیورسٹی کی ڈگری ہے، کمپٹیشن اتنا ہائی ہے، پرائیویٹ سیکٹر یہاں پہ کیا کر رہا ہے؟ کنٹریکچوئل لیتے ہیں، ہمیں 7000 دیتے ہیں، 7000 میں کیا آئے گا؟ پرائیویٹ سیکٹر اتنا ڈیولپڈ نہیں ہے جو یہاں پہ اس یوتھ کو، ہائیلی کوالیفائیڈ یوتھ کو ابزارب کرے۔ تو یہ جو ڈگریاں ہیں میری، یہ کس لیے؟ یہ پی جی اکانومکس کس لیے؟ یہ پی جی اکانومکس مجھے بولو کس لیے؟ کہاں پہ ہے یہاں پہ مینجمنٹ سیکٹر؟ کون سی انڈسٹری مجھے منیجر کا جاب دے گی؟ پلیز اینڈ پلیز، یہ جو ایفیڈیوٹ کا کلاز ہے، اس کو آپ وہاں سے ریموو کیجیے اور ہمارا جو کانسٹیٹیوشنل رائٹ ہے، جو ہمارا فنڈامنٹل رائٹ ہے، آپ اس کو ریسٹور کیجیے۔ ہماری یہی ڈیمانڈ ہے۔ اور یہ جو میری ڈگری ہے، اگر یہ ڈگری جو ہے، اگر یہ میری فیملی کو روٹی نہیں دے سکتی، یہ تو ڈگری کسی کام کی نہیں۔ یونیورسٹی میں سے میں نے تھرو ریگولر موڈ کیا ہے، آپ دیکھ سکتے ہو، تھرو ریگولر موڈ کیا ہے پی جی۔ اگر یہ مجھے نہیں آپ کو میں دکھاؤں گا۔ میرا ایکسیڈنٹ ہوا، میں نے ایک سال اس میں پریپریشن کیا، بیڈ پہ پریپریشن کی، تو اب مجھے یہ جاب نہیں ملے گا۔ کہاں جاؤں گا، کیسے پریپیئر کروں گا دوسرے ایگزام کے لیے؟ تۄہہِ وٕچھِو یہِ نفر کیٛاہ چھُ وَنان، یہِ بِچار چھُ پوٚز وَنان، یہِ چھُ یِم ڈگری ژھٕنان ژٔٹِتھ، دَپان چھُ ییٚلہِ نہٕ یِم ڈگری اَسہِ سانٮ۪ن گَرِکٮ۪ن رِزق ہٮ۪کَن واتنٲیِتھ، اَسہِ کَمہِ خٲطرٕ چھےٚ یِم ڈگری؟ اَتھ چھےٚ کامن سٮ۪نس، اگر کٲنٛسہِ اِنسانَن یِم ڈگری چھےٚ حٲصِل کَرِمٕژ، أمِس کیٛاہ کَرُن پَتہٕ یِمَن گَرِ اَلمارِ منٛز؟ تیٚلہِ نہٕ نوکری میلٮ۪س، ییٚلہِ نہٕ جابٕے میلیوس، ییٚلہِ وۄنۍ نوکری دِژٕس کِہیٖنۍ نہٕ، أمِس کیٛاہ چھُ یِمَن ڈگریَن کَرُن؟ کشمیٖرَس منٛز چھُ یہِ چھُ سوسایڈ کَرنُک اَکھ ذٔریعہٕ۔ اگر نہٕ اِنسانَس جاب چھُ میلان، اِنسان چھُ بِچار سوسایڈ کَرنہٕ خٲطرٕ ریڈی۔ أمۍ بِچارَن کٔر وُمرِ محنت، أمِس کیٛازِ دِنہٕ نوکری؟ اور یپٲرۍ چھُ لاک ڈاوُن پٔتمیو دۄیو ؤریو پٮ۪ٹھ کنٹِنیو چلان۔ انسان ہے گژھِ تہٕ گژھِ کوٚت؟ انسان چھُ دپان بہٕ گوٚژھُس گژھُن دۄہ کھۄتہٕ دۄہ أمیٖر، لیکن کشمیٖرس منٛز چھُ انسان گژھان دۄہ کھۄتہٕ دۄہ غریٖبٕے، پتھٕے گژھان انسان۔ چلو دوستو، میون ویٖڈیو اوس اوٚتتھ تام۔ پوٗرٕ اُمید تۄہہِ آسیو میون ویٖڈیو آمُت سمجھ، اور کمنٹ سیکشنس منٛز ؤنۍزیو ضروٗر تُہۍ کیٛاہ چھِو أمِس نفرس مُتعلق ونان، کیٛاہ کشمیٖرس منٛز چھا یہِ تہِ اکھ ذٔریعہٕ سوسایڈ کرنُک؟ کیٛاہ اگر تُہۍ ٲسِو أہنٛدِ جایہِ تُہۍ کیٛاہ کٔرِو؟ اگر بہٕ آسہٕ ہا أہنٛدِ جایہِ بہٕ ژھٕنہٕ ہا یہِ بیگ ویگ زٲلِتھ۔ فٲیدٕ کُس اوس ڈگری ہُنٛد ییٚلہِ نوکری میلے؟ چلو دوستو، اگر نہٕ تۄہہِ وُنیُک تام سون چینل کوٚروٕ سبسکرایب، یہِ کٔرۍزیو مہربٲنی کٔرِتھ سبسکرایب۔ باقٕے اللہ حافظ۔